السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس دِل انگیز واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو أکِس سٹوڈنٹس سۭتۍ، یُس 11th class اوس پران۔ یہِ اوس سکوٗل کہِ طرفہٕ ریس کرنہِ گوٚمُت، مگر أمِس سۭتۍ کیٛاہ سپدیو تتہِ واقعہ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُ تۄہہِ یِہوٚے گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام کران واچ، کیٛازِ کہِ اَمہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پَے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، وننہٕ چھُ یِوان، یہِ لڑکہٕ اوس روزن وول ڈسٹرکٹ پُلوٲمُک، یعنی تتہِ چھِ اکھ جاے، تتھ چھِ ونان راجپورہ، یہِ اوس تتی روزان۔ وننہٕ چھُ یِوان، یِمن اوس سکوٗل کہِ طرفہٕ ریس کرنہِ گژھُن، یہِ اوس گوٚمُت تِمنٕے سۭتۍ ریس کرنہِ، مگر تتہِ اوس یہِ لوٚگمُت ریس کرنہِ، مگر یہِ چھُ ریس کران کران گُزریومُت موقعسٕے پٮ۪ٹھ۔ وننہٕ چھُ یِوان، یہِ چھُ اوسمُت 11th class پران، یعنی أمۍ سٕنٛز عمر چھِ ٲسمٕژ صرف 17، یعنی یہِ اوس وُنہِ واریاہ لۄکُٹ، أمِس کیٛاہ اوس پتہ أمِس سۭتۍ کیٛاہ گژھِ۔ ایز اے اپڈیٹ چھُ یِوان وننہٕ، أمِس چھُ گوٚمُت ہارٹ اٹیک، یہِ چھُ تِتھے پٲٹھۍ گُزریومُت۔ مگر دوستو، مےٚ چھُنہٕ پوٗرٕ پتہ کینٛہہ أمِس سۭتۍ کیٛاہ چھُ اصلی گوٚمُت واقعہ، یہِ چھُنہٕ پوٗرٕ مےٚ پتہ کینٛہہ۔ اگر تۄہہِ تہِ آسیو پتہ، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو أمِس خٲطرٕ یِہوٚے دُعا کہِ خۄدا کرِ أمِس جنت الفردوس عطا، Allah gives him highest place in Jannah۔ باقی دوستو، پننِس پانس ٲسۍزیو تھاوان ہٮ۪س، بیٚیہِ ٲسۍزیو پننہِ پانٕچ حفاظت کران۔ تُہۍ ٲسِو وٕچھان آز کۭتیٛاہ حٲدثہٕ چھِ سٲنِس کشمیٖرس منٛز سپدان۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔